السلام علیکم، بسم اللہ الرحمن الرحیم۔ دوستو، سون أزیُک ٹاپِک چھُ پٔرمَننٹ ٹِشوٗ۔ وٕنیُک تام ٲسۍ أسۍ پَران میرِسٹمیٹِک ٹِشوٗ۔ اَسہِ پوٚر اِن ڈِٹیل، میرِسٹمیٹِک ٹِشوٗز گٔے تِم ٹِشوٗز یِمَن منٛز پاوَر آف ڈِوِجَن آسہِ، یعنی کہِ یِمَن منٛز کیپَسِٹی آسہِ ڈِوایِڈ گژھنٕچ۔ یِمَے میرِسٹمیٹِک ٹِشوٗز چھِ وۄنۍ لوٗز کران پاوَر آف ڈِوِجَن، یعنی کہِ یِمَن منٛز یُس شمتا ٲس، یِمَن منٛز یُس کیپَسِٹی ٲس ڈِوایِڈ گژھنٕچ، سُہ ڈِوایِڈ گژھنٕچ کیپَسِٹی چھِ یِمَن منٛز ختم گژھان تہٕ الٹِمیٹلی چھِ یِم بَنان پٔرمَننٹ ٹِشوٗز۔ اکھ نظر ترٛاوو پٔرمَننٹ ٹِشوٗزَن پٮ۪ٹھ۔ یِم تہِ سیلٕز پرٛایمری میرِسٹمیٹِک ٹِشوٗوَس منٛز آسان چھِ یا یِم تہِ سیلہٕ سیکنڈری میرِسٹمیٹِک ٹِشوٗوَس منٛز آسان چھِ، تِم سیل چھِ ڈِوایِڈ گژھان، تَمہِ پتہٕ چھِ تِمن ڈِفرَنسیشن گژھان۔ ڈِفرَنسیشن مطلب میچُریشن چھِ گژھان، یعنی کہِ سپیشلایزیشن چھِ گژھان، تہٕ تِم چھِ بناوان پرٛایمری پٔرمَننٹ ٹِشوٗ تہٕ بیٚیہِ سیکنڈری پٔرمَننٹ ٹِشوٗ۔ یعنی کہِ پرٛایمری میرِسٹمیٹِک ٹِشوٗ چھُ کنوٲرٹ گژھان پرٛایمری پٔرمَننٹ ٹِشوٗوَس منٛز، تہٕ سیکنڈری میرِسٹمیٹِک ٹِشوٗ چھُ گژھان کنوٲرٹ سیکنڈری پٔرمَننٹ ٹِشوٗوَس منٛز by the process of differentiation۔ یعنی کہِ وۄنۍ یِم نَیہِ سیل بَنیٛاے پرٛایمری میرِسٹمیٹِک ٹِشوٗ پٮ۪ٹھ تہٕ سیکنڈری میرِسٹمیٹِک ٹِشوٗ پٮ۪ٹھ، یِم وۄنۍ نَیہِ سیل بَنیٛاے، یعنی کہِ پٔرمَننٹ سیل، تِم سیل چھِ وۄنۍ سٹرکچرلی تہٕ بیٚیہِ فنکشنلی آسان سپیشلایزڈ بَنیٛامٕژ۔ یعنی کہِ ییٖتِس ٹایمَس پرٛایمری میرِسٹمَس منٛز سیل آسہٕ یا سیکنڈری میرِسٹمَس منٛز سیل آسہٕ، تِمَن ہٕنٛز کٲم ٲس صرف ڈِوایِڈ گژھُن، ڈِوِجن کرُن۔ تِمَن ٲس الگ شیپ، تِمَن اوس الگ سایز، تِمَن اوس الگ فنکشن۔ وۄنۍ ییٚلہِ تِمَے سیل پٔرمَننٹ سیل بَنیٛاے by the process of differentiation، وۄنۍ روزِ نہٕ تِمَن سُے سٹرکچر کِہیٖنۍ، اُہُنٛد سٹرکچر گژھِ چینج، أہنٛز فنکشنز گژھن چینج۔ اکھ ہِش فنکشنا کیٛاہ گژھِ یِمن چینج؟ سُہ گوٚو یہِ کہِ تِمن منٛز ٲس، میرِسٹمیٹِک سیلن منٛز اوس یا میرِسٹمیٹِک ٹِشوٗزن منٛز اوس پاور آف ڈِوِجن، یِمن سیلن منٛز گژھِ وۄنۍ لوٗز پاور آف ڈِوِجن۔ یِم وۄنۍ نَیہِ سیل بَنیٛاے میرِسٹمیٹِک سیلو پٮ۪ٹھ، تِمن سیلن چھِ أسۍ وَنان پٔرمَننٹ سیلز یا چھِکھ وَنان میچور سیلز۔ یِمو پٔرمَننٹ سیلو سۭتۍ یا میچور سیلو سۭتۍ چھِ بَناوٕنۍ ٹِشوٗ، تِمن ٹِشوٗوَن وَنو پٔرمَننٹ ٹِشوٗ یا وَنوکھ میچور ٹِشوٗ۔ یِم یِم وۄنۍ میچور یا پٔرمَننٹ ٹِشوٗز بَنیٛاے، یِم کَرَن وۄنۍ سپیشلایزڈ فنکشنز۔ ییٖتِس ٹایمَس یِم میرِسٹمیٹِک ٹِشوٗ ٲس، تِمَن ہٕنٛز صرف فنکشن ٲس گرٛوتھ کَرٕنۍ۔ تِم ٲسۍ کنٹِنیوسلی روزان ڈِوایِڈ گژھان۔ ییٖژاہ نَیہِ نَیہِ سیلہٕ بَنان، تیوٗتاہ گژھِ ہے گرٛوتھ۔ وۄنۍ چھِنہٕ گرٛوتھٕے یٲژ پلانٹَس ضوٚرَتھ کِہیٖنۍ۔ وۄنۍ یِم پٔرمَننٹ ٹِشوٗز بَنیٛاے یا میچور ٹِشوٗز بَنیٛاے، تِم کَرَن وۄنۍ سپیشلایزڈ فنکشن۔ اَجہِ کَرَن فوٹوسینتھسز، اَجہِ کَرَن absorption of water and minerals، اَجہِ سیل کَرَن ٹرانسلوکیشن آف فُڈ، أڑۍ کَرَن ریسپایریشن، أڑۍ کَرَن ٹرانسپایریشن۔ یعنی کہِ ڈِفرنٹ یِم پٔرمَننٹ ٹِشوٗز بَنیٛاے، یِم کَرَن وۄنۍ ڈِفرنٹ فنکشنز، یعنی کہِ یِم کَرَن سپیسفِک فنکشنز۔ پرٛٮ۪تھ کانٛہہ ٹِشوٗ کَرِ پَنٕنۍ پَنٕنۍ سپیسفِک فنکشن۔ سُہ فِنونِمن، سُہ پرٛاسٮ۪س، سُہ میکنزم، ییٚمہِ میکنزمہٕ سۭتۍ میرِسٹمیٹِک ٹِشوٗ میچور گژھان چھُ تہٕ بَنان چھُ پٔرمَننٹ ٹِشوٗ، تَتھ پرٛاسٮ۪س چھِ أسۍ وَنان سیل ڈِفرَنسیشن۔ یعنی کہِ تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ کہِ یِم ہسا میرِسٹمیٹِک سیلز چھِ آسان، یُتھُے یِم ڈِفرَنشیٹ گژھان چھِ، یِم چھِ بَناوان پٔرمَننٹ ٹِشوٗز، یعنی کہِ پٔرمَننٹ سیلز۔ یَتَس چھِ أسۍ وٕچھان types of permanent tissue on the basis of origin and on the basis of composition۔ گۄڈٕنٮ۪تھ وٕچھو أسۍ on the basis of origin، permanent tissues کٔژ قٕسمٕکۍ چھِ on the basis of origin۔ دۄیہِ قٕسمٕکۍ چھِ permanent tissue on the basis of origin۔ اکھ گوٚو پرٛایمری پٔرمَننٹ ٹِشوٗ، بیٛاکھ گوٚو secondary permanent tissue. Primary permanent tissues گٔے تِم ٹِشوٗز یِم اورجِنیٹ آسن گٔمٕتۍ، یِم بنیمٕتۍ آسن ایپِکل میرسٹم پٮ۪ٹھ یا انٹرکیلری میرسٹم پٮ۪ٹھ۔ آلریڈی چھُ اَسہِ پوٚرمُت شروٗعاتس منٛز، بِگنِنگس منٛز، یعنی کہِ in the beginning of plant life، plants منٛز چھِ آسان زٕ پرائمری میرسٹمیٹک ٹِشوٗز، زٕ پرائمری میرسٹمیٹک ٹِشوٗز۔ اکھ گوٚو ایپِکل میرسٹمیٹک ٹِشوٗ، بیٛاکھ گوٚو انٹرکیلری میرسٹمیٹک ٹِشوٗ، یعنی کہِ یِم چھِ primary tissues, primary meristematic tissues. اگر یِمو پٮ۪ٹھ یِمن ٹِشوٗوَن ڈِفرنسیشن گٔے، یعنی کہِ ایپِکل میرسٹمیٹک ٹِشوٗز گٔے ڈِفرنسیشن، انٹرکیلری میرسٹمیٹک ٹِشوٗز گٔے ڈِفرنسیشن، اَتہِ بَنَن پرائمری پرماننٹ ٹِشوٗز۔ یِتھَے پٲٹھۍ لیٹر سٹیجس منٛز چھِ پلانٹس منٛز بَنان سیکنڈری میرسٹمیٹک ٹِشوٗ، یعنی کہِ تِمن چھِ أسۍ وَنان لیٹرل میرسٹم۔ یِم لیٹرل میرسٹم چھِ، یِم چھِ پلانٹس منٛز لیٹر سٹیجس منٛز بَنان، یِم چھِنہٕ بِگنِنگس منٛز آسان پریزنٹ کینٛہہ۔ اگر وۄنۍ یِمو لیٹرل میرسٹمو پٮ۪ٹھ یِمن گژھِ ڈِفرنسیشن، یِمو پٮ۪ٹھ بَنَن پرماننٹ ٹِشوٗز، تِمن پرماننٹ ٹِشوٗوَن چھِ أسۍ وَنان سیکنڈری پرماننٹ ٹِشوٗ۔ کیازِ کہِ ایپِکل میرسٹمیٹک ٹِشوٗ تہٕ انٹرکیلری میرسٹمیٹک ٹِشوٗ، یِم چھِ پرائمری میرسٹمیٹک ٹِشوٗ، یِمو پٮ۪ٹھ بَنَن primary permanent tissue. Lateral meristem چھِ سیکنڈری میرسٹمیٹک ٹِشوٗ، یِمو پٮ۪ٹھ بَنَن سیکنڈری پرماننٹ ٹِشوٗ۔ سو تیٚلہِ وَنو أسۍ on the basis of origin, permanent tissue چھِ two types. One is primary permanent tissue, which arises from apical meristem or intercalary meristem, and secondary permanent tissue, which arises from lateral meristem. وۄنۍ وٕچھو أسۍ on the basis of composition. On the basis of composition چھِ پرماننٹ ٹِشوٗز آسان ٹوٗ ٹایپس۔ اکھ گوٚو سمپل پرماننٹ ٹِشوٗ، بیٛاکھ گوٚو complex permanent tissue. Simple permanent tissues گٔے تِم ٹِشوٗز یِم اَکے ٹایپ آف سیلن ہٕنٛدۍ آسان بنیمٕتۍ۔ یعنی کہِ سمپل پرماننٹ ٹِشوٗزن منٛز چھِ آسان اَکٕے ٹایپ سیلن ہُنٛد، تمام سیل چھِ آسان ہِشے، اَکے قٕسمٕچ سیل چھِ آسان تِم۔ تِم سارے سیل چھِ رٔلِتھ مِلِتھ کران اَکٕے کٲم یا اَکٕے سیٹ آف فنکشنز کران۔ اَتھ منٛز چھِ أسۍ وٕچھان، سمپل پرماننٹ ٹِشوٗزن منٛز چھِ یِوان پیرن کائما، کولن کائما، سکلرن کائما، یعنی کہِ پیرن کائما، کولن کائما یا سکلرن کائما، یِم چھِ بنیمٕتۍ، یِم چھِ تِم ٹِشوٗز یِم اَکے سیل ٹایپٕکۍ چھِ بنیمٕژ۔ وۄنۍ وٕچھو أسۍ complex permanent tissue. Complex permanent tissues گٔے تِم ٹِشوٗز یِمن منٛز more than one type of cells آسن، یعنی کہِ یِم اَکہِ کھۄتہٕ زیادٕ سیل قٕسمو ہٕنٛدۍ آسن بنیمٕتۍ، مگر تِم سارے ڈفرنٹ ٹایپس آف سیلز چھِ ورک کران ایز اے یوٗنٹ۔ تِم چھِ اَکٕے ورک کران پرفارم یا سیٹ آف فنکشنز کران perform. For example, xylem and phloem. اگر أسۍ وٕچھان چھِ، زایلم چھُ ژۄن قٕسمن ہُنٛد بنیومُت سیلن ہُنٛد۔ أسۍ پرو یہِ اِن ڈِٹیل باقین ٹاپکن منٛز۔ یِتھے پٲٹھۍ فلویم، فلویم چھِ ژورن ڈفرنٹ ٹایپ آف سیلن ہُنٛد آسان بنیومُت، مگر تِم ژوٚشوَے قٕسمٕکۍ سیل چھِ اَکٕے کٲم کران، translocation of food from leaves to other parts of plant. That means complex permanent tissues گٔے تِم ٹِشوٗز یَتھ منٛز زَن more than one type of cells آسن۔ For example, xylem and phloem. یعنی کہِ زایلم تہٕ فلویم چھِ تیٚلہِ کمپلیکس پرماننٹ ٹِشوٗ۔ وۄنۍ وٕچھو أسۍ کلاسفکیشن آف پرماننٹ ٹِشوٗز، یعنی کہِ on the basis of composition یُس أسۍ کَتھ ٲسۍ کران۔ پرماننٹ ٹِشوٗز چھِ براڈلی کلاسِفاے گٔمٕتۍ دۄن ٹایپن منٛز۔ اکھ گوٚو سمپل پرماننٹ ٹِشوٗ، یُس اَسہِ وۄنۍ ووٚن، سمپل پرماننٹ ٹِشوٗز گٔے تِم ٹِشوٗز یِمن منٛز صرف اَکٕے سیل ٹایپ آسہِ، یعنی کہِ یِم چھِ تِم ٹِشوٗز یِمن منٛز ہِشے سیل چھِ آسان سارے، اَکے قٕسمٕکۍ سیلن ہٕنٛدۍ چھِ آسان یِم ٹِشوٗ بنیمٕتۍ۔ اَکے ٹایپ مطلب گوٚو، یعنی کہِ تِم سیل آسن سٹرکچرلی تہٕ بیٚیہِ فنکشنلی سِملر۔ سٹرکچرلی تہٕ بیٚیہِ فنکشنلی آسن تِم سیل سِملر، سُے گوٚو one type of cells. تیٚلہِ وَنو أسۍ، یُس ہسا سمپل پرماننٹ ٹِشوٗز چھِ آسان، تِم تمام سیل یِم اَتھ منٛز چھِ، تِم چھِ پانہٕ ؤنۍ کوآرڈِنیٹ کٔرِتھ اکھ فنکشن انجام دِوان یا اکھ سیٹ آف فنکشنز انجام دِوان۔ یَتھ منٛز أسۍ وٕچھ، یِم سِمپل پٔرمَننٹ ٹِشوٗز منٛز چھِ یِوان پیرَنکایما، کولَنکایما تہٕ سِکلَرَنکایما۔